یُس نہٕ وۄنۍ یہِ زکوٰۃ ادا کرِ، أمۍ سُنٛد حشر کیٛاہ آسہِ، أمۍ سُنٛد معاملہٕ کیٛاہ آسہِ، أمِس کُس عذاب آسہِ در دربارِ حضرت اللہ جل وعلا۔ مسلمانو، گۄڈٕنیتھ ووٚن مےٚ کہِ اَسہِ توٚر تھوڑا فکرِ، أکِس مسلمانس چھِ نماز قائم و دائم تھاوٕنۍ، لیکن مسلمانو، زکوٰۃ چھُس نہٕ بدون زانُن۔ یِتھ پٲٹھۍ زن نماز چھِ سانٮ۪ن بُنیٲدی رُکنن اندر اکھ رُکُن، تِتھے پٲٹھۍ چھُ بُنیٲدی ارکانن اندر اکھ رُکُن، سُہ گوٚو زکوٰۃ ادا کرُن۔ اگر اکھ انسان نماز پرِ، زکوٰۃ دی نہٕ کینٛہہ، صاحبِ ثروت ٲسِتھ، نصابس مال وٲتِتھ، اکھ ؤری گُزرنہٕ پتہٕ تہِ دی نہٕ زکوٰۃ کینٛہہ، أمِس چھُ سٮ۪ٹھاہ دگ تُلن وول عذاب در دربارِ حضرت اللہ جل وعلا۔ مسلمانو، ییٚلہِ أسۍ پران چھِ صحیح بخاری کتاب الزکوٰۃ، حدیث نمبر چھُ 1453۔ ابو ہریرہ رضی اللہ تعالیٰ عنہ کران بیان، فرماوان، قال رسول الله صلى الله عليه وسلم: من آتاه الله مالا فلم يؤد زكاته، کہِ ییٚمِس زن اللہ رب العزتن مال کوٚروٕ عطا، یُس صاحبِ ثروت بنوو ربِ کائناتن۔ وٕنکٮ۪ن چھُ لگ بگ زکوٰۃ سارنٕے کھسان، عُشُر چھُ لگ بگ سارنٕے کھسان عموٗمی طور۔ مسلمانو فرمان، ییٚمِس رۄبن دیُتُن نا مال، مال چھُنہٕ پننہِ محنتٕچ کمٲے، ییٚتہِ نہٕ کٲنٛسہِ شک آسہِ، نہ، یہِ چھُ رۄب سُنٛد فضل۔ تُہۍ وٕچھِو، یہِ چھُ رۄب سُنٛد فضل۔ یہِ چھَنہٕ کانٛہہ اِنسان سمجھِ نہٕ بہٕ چھُس گاٹُل، چالاک، بہٕ چھُس مال زینان زیادٕ، مےٚ چھِ ژوٗنٛٹھۍ نیران زیادٕ، باقٕے فصل نیران زیادٕ، بہٕ چھُس کاربار زبردست ہاے فاے کران، پتہٕ چھُس بہٕ مال کماوان پننہِ چالٲکی سۭتۍ۔ نہ، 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 یہِ چھُ رۄب سُنٛد فضل، یہِ چھُ رۄب سُنٛد فضل۔ مسلمانا، پرٛٮ۪تھ ساتہٕ ٲسۍ یتھ مالس کران نسبت رۄبِ کائناتس کُن، پرٛٮ۪تھ ساتہٕ۔ چاہے کم زینکھ، زیادٕ زینکھ، کم مال نیری، زیادٕ مال نیری، ہمیشہِ ٲسۍ زِ دپان، یہِ چھُ رۄب سُنٛد فضل، یہِ چھُ رۄبِ کائنات سُنٛد فضل۔ تٔمی دیُتُے یِتھ پٲٹھۍ ژےٚ صلٲحیت، ژٕ ہیوٚکُتھ کاربار کٔرِتھ۔ تٔمی رۄبِ کائناتن بخشی یہِ رُت دٮ۪ماغ اور ژٕ ہیوٚکُتھ اصل پٲٹھۍ یہِ فصل وۄپدٲیِتھ۔ یہِ دیُتُے رۄبن ژےٚ یہِ دٮ۪ماغ۔ اور رۄبنٕے کوٚرُے یتھ جِلا عطا، چٲنِس فصلس تہٕ مالس، چٲنِس کارٕبارس۔ پانس ٲسۍ نہٕ کریڈٹ دِوان، نہ، رۄبِ ذوالجلالس ٲسۍ زِ ہمیشہِ کریڈٹ دِوان۔ فرمان، ییٚمِس زن تۄہہِ منٛز اللہ رب العزتن مال کوٚر عطا، مگر پتہٕ دیُت نہٕ أمۍ امیُک زکوٰۃ، نصابس ووت، ؤری گُزریو، أمۍ دیُت نہٕ زکوٰۃ، أمۍ کوٚر نہٕ عُشُر ادا، وٕچھِو أمِس کُس عذاب۔ فرمان کہِ أمِس خٲطرٕ ہسا کرِ اللہ رب العزت اکھ خطرناک خوٗنخار سرُپھ ٲخرتس اندر۔ أمۍ سٕنٛدِس مالس بنایہِ أمِس خٲطرٕ سرُپھ، اور تٔمِس آسن أچھن نِش زٕ نۄقطہٕ، یِتھ پٲٹھۍ زن سرپھن آسان چھِ، گنجا تہِ چھُ آمُت۔ یہِ آسہِ تیُتھ خطرناک وحشی سرُپھ، أمِس کُن وٕچھتھٕے آسہِ اِنسانس خوف تہٕ ڈر گژھان۔ اور مسلمانو، یِم چھِنہٕ یِم سرُپھ کینٛہہ دُنیہٕکۍ، یِم چھِ ٲخرتٕکۍ تِم سرُپھ، قبرِ ہٕنٛدۍ تِم سرُپھ، یُس زن بیان آو کرنہٕ۔ اگر یِم دُنیاہس کُن ترٛاوِ نا شاہ، دُنیا گژھِ ملیامیٹ، سورُے دُنیا گژھِ ختم، تیٖتیٛاہ خطرناک چھِ یِم۔ اور قیامت کہِ دۄہ آسہِ، یہِ آسہِ خطرناک امہِ دۄہ زہریلا، واریاہ زیادٕ۔ اور یہِ کرِ أمۍ سُنٛد یہِ مال یِہے شکل اختیار۔ امہِ پتہٕ فرموو نبی رحمت صلی اللہ علیہ وسلم ہاو کہِ پتہٕ ہسا یی یہِ برونٛٹھ کُن یہِ سرُپھ اور یہِ ہسا ژٹہِ أمِس انسانس یِم پرٛاژٕ، رٹٮ۪س یہِ سرُپھ سارے۔ اور امہِ پتہٕ کیٛاہ کرِ کٲم؟ امہِ پتہٕ دپٮ۪س، بٕے چھُسے چون مال، بٕے چھُسے چون مال۔